hidayet kimis insana çıkasan? Number A, hidayet gestemiz yüz hidayet sahne acdram. Yemisin hidayet iş kah parvayi ays, prison volte ays ni ki temişen hidayet milan ki. Number Z, yel ak insan tahkik kari. Tahkik kit poet kari, ehli ilmin nish kari, ruju timan aşi tim masayil prison. Bu insan az gaysi teli hidayet, yel temiz mu zu çiz asın. Number A, sugos hidayetuk talabgar asun. Number Z, sugos at mutallik bahsu mubahas karun. Kit poet kari bahsu mubahas, ulaman nish gaysi, timan kari question, timan kari phone, to prisaki masayil. السلام عليكم ورحمة الله وبركاته الحمد لله رب العالمين وبه نستعين الصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين أما بعد الله تعالى سن فضل كرم الله سبحانه وتعالى نسي رمضان بات يدرس منأكد كرنو بتوفيق عطا فرمو Allah Ta'ala kun paz asper atper ayni at khatr shukr karna ada ki rabban jo tawfiq ya dars sandar be bihanu a ke lakchu makche nazm ak majmua ki asan ashar hun yum ibn taymiyah rahimahullah ta'ala lik تو ایکس دون درسن اندر کرو اس کوشش کی تم اشارن ہن تشریح کرو اس ات نظم چناو لامیہ لامیہ چس ام موجو ونان کہ پرت کو نی شعر کس اخرش پر چ آمد لام گو ات چ اخ ناو آمدن قصیدۃ اللامیہ یا منظومۃ اللامیہ یت ابن تیمیہ رحمہ اللہ تعالیٰ کینسن اشعارن ہن تذکر کور یت مز تمو مسلمان سن عقید بیان کور کہ مسلمان سن عقید کیا گوس آسن چاہے سو رب سن ذات تس متعلق چاہے سو رسول اللہ صلی اللہ علیہ وسلم ذات اقدس اس متعلق چاہے سو صحابن متعلق جنتس متعلق جہنم اس متعلق قرآن کریم اس متعلق یس اک اصل اک کریڈ ایکس انسان سن آسن گس گڈنگ اس شعر چھو سوچو یا سائلی ان مذهبی و عقیدتی رزق الخدا من للہدایت یسعلو یہ چھو اک شعر دویمی شعر سنو تو ونان اسمع کلام محقق فی قوله لا ینسنی عنہ ولا یتبدلو ات ایمان دون شعرن اندر چھو ابن تیمیہ رحمہ اللہ تعالیٰ اس بیان کران کہ یہ نظم کیازی لیش میں گوڑنے تھے اگر اس وہ چھو یہ اندر آوانا یا سائلی سائلی گو اے میں پرسن والیا رہنمائی خیصل کرن والیا گو یہ سوال اس تو تو سوال کہ یہ یہ کرن حق دکس تو حق دکس بنیاد اس پر یا ہارناؤن کس بنیاد اس پر بلکہ یہ سوال پرسن والوس تیمس اس مطلوب کی تیمس مل ہدایت تو یہ کچھ مطلوب تی آسن اگر اسمس کہاں تی سوال پرسی تیم سن گرزو گائل گوس آسن کی تیمس گیسے رہنمائی حق چی نہ کی ہارناؤن خطر نہ کی ماد دن خطر پتہ اس ونک ان مذہبی اے پرسن والی مینس عقیدت اس متعلق یعنی کس عقید چو ابن تیمیہ رحمہ اللہ تعالیٰ اختیار کرمت ان مذهبی مذهب گئی وقت و عقیدتی اور میون سو عقید عقید چدرامت لفظ اقد اندر یم یک معنی گو کہ تی چیز بند کرن الربط والشدت علماء چنہ الشد والربط گانڈ تراؤن یہ پر اس گدو ہمیں چھ گانڈ تراؤن اتبنان العقیدہ پر ٹائی چھ اس نوٹ کرن اتبنان اقد عقیدہ اور عقیدہ چھے سوانن یوس انسان دلس مز مجموعہ عقائدن ہند جزم تھے پنی دلس اندر پائی وسط تیرت تت سوانن عقیدہ جیسے اچھو دلس مز تھمد بہنائید کہ رب سن ذات چھا آخ اچھ تھمد چھو یہ ذہنس مز دلس مز کہ سون دین چھو دین اسلام اچھ تھمد چھو یہ عقیدہ کہ قرآن کریم چھو سن کتاب
یم سری عقائد یہن تعلق دلس سے چھ یا سائلی ان مذہبی و عقیدتی اے میں پرسن والے میون مذہب تو میون عقید رزق الخدا من للہدایت یسالو ہدایت رہنمائی ہدایت تمسی عطا کرن اس ہدایت خطر پرسن وول آس سوال کرن وول آس یمس ہدایت آئی ضرورت یت اندر بیاکھ اس دویمس بندس اندر شعر سو گو اسم کلام محقق فی قولہ اس محقق لفظ امی مطلب گو قائلا بالحق اس بہ کت ونان بہ حق سان ونان یت خطر قرآن و حدیث دلائل تو کم بیسک پوائنٹس ون تھی زنو کہ کم پوائنٹ بیان کر تعمیر رحمہ اللہ تعالیٰ ون لا ینسنی عنہ ولا یتبدل کہ یمن عقائدن ہند مرجع قرآن و حدیث تم ہکن تبدیل گھت اگر کھا انسان دبی عقید گھ چینج یہ بالکل تہ چینج کیاز گھ چینج کیاز کیا امی منبع کیا قرآن تو حدیث ات نظم اندر اگر اس وچو یہ نظم لچ ابن تیمیہ رحمہ اللہ تعالیٰ پنہ زمانہ اندر ابن تیمیہ اس کنیت ابو العباس ناو اس احمد بن عبد الحلیم بن عبد السلام ابن تیمیہ الحرانی تہند انتقال گسان 728 ہجری اندر کر 728 ہجری اندر تہند تولد گسان 761 ہجری اندر 761 پہ 728 تام تہد زمان گو تم معروف تم ابن تیمیہ مگر ناو کیا اصل میں احمد بابو صوبس کیا ناو عبد الحلیم اور حرانی تہد قبیل خاندان علاق الحرانی یت نظم اندر تمو اخ مسل بیان کورمت صحابن سن محبت کوتا گوس آسن نمبر زچک بیان کورمت قرآن کریمس متعلق کہ قرآن کریمس متعلق مسلمان سن عقید کیا گوس آسن تریم اہل سننا والجماعت کیا تھوان عقید رب سند ناون متعلق صفاتن متعلق ژورم یم غبی امور جیسے میزان پولیس حرات یا قبر ہند یم ایسے سوالات یا قبر ہند عذاب یا جنت جہنم تم مسائل تم یت بیان کرمت اتھے کن بیاکھ اک مسلہ تمو یت مسجد اندر سہ گو کہ اس پز اسلافن ہند پیروی کرن عقید حاصل کرنس اندر بی پز اہل بدعتن نش بچن تو پن نفس پز دور تھون اہل بدعتن نش یم اسہ دلن میں شبہات ہکن ترائیت ام پتہ بیان تران ابن تیمیہ سٹارٹس اندر کہ میں کیا لچھ نظم دپان میں آو اخ سوال پرسن وول تم دپ میں ونو شیخ پنس عقیدس متعلق تہ کس عقید اس عقید بیان کرو اتر تھی فکر کہ کیا ابن تیمیہ رحمہ اللہ تعالیٰ ات زمانس اندر اس عقید پیش کور سہ سا کھانا نو عقید کن سہ اس سی عقید اس قرآن و حدیثن بیان کورمت تہ پہ یاد تاون محمد ابن عبد الوہاب رحمہ اللہ تعالیٰ یم عقید دعوت پھیلو کتاب التوحید یا دیگر کتاب لیچن سہ اصل میں خلاص سہ عقید ابن تیمیہ تو ابن القیم سن کتابن یہ کیسا نچوڑ تم کتابن ہند سہ سہل فہم زبان اندر اس نش پیش کورمت محمد بن عبد الوہاب رحمہ اللہ تعالیٰ یت اندر تم گڈنت سوال پرسن ولس کیا کران دعا تران گو یل سوال کھا کر تم سہ دعا تور کران رب کرنے ٹھے ہدایت رب ہینے ات بہار ات جذبس رب کرنے چنس علمس مز برکت اور ام پت ونس کہ ہدایت کمس انسانس گسان نمبر اخ ہدایت گھ تمس اس ہدایت ٹھانڈنے آس درام یمس نے ہدایت کھا پروائی آس پرسن وول تس نی تمس ہدایت ملان کی نمبر زل اخ انسان تحقیق کر تحقیق کت پہ کر اہل علم نش کر رجوع تم مسائل پرسان گو انسانس گھ تیل ہدایت یل تمس مز چیز آسن نمبر اخ سہ گوس ہدایت طلبگار آسن نمبر سہ گوس ات متعلق بحث و مبحث کرن کت پہ کر بحث و مبحث علماء نش گھ تم کر کوشچن تم کر فون تو پرسک مسائل یم منظوم اہمیت یہ کہ یت نظم اندر اس عقید مسائل بیان کرنے اصول
اسہ پہ یاد تھون اس نش اصول اس نش فرو اصول گئی اس نش عقائد فروعات گئی اس نش نماز زکات روزہ حج نماز زکات روزہ حج یا باقی دیگر معاملات تم آسن تیل صحیح یل گڈ اس گڈنک حق آس صحیح رب چھ بیان کرن وقضا ربک الا تعبدوا الا ایاہ وبالوالدین احسانا تہند ربن کور حکم کہ تی کرو صرف رب سی عبادت بیئی کرو مالس ماج سی احسان مالس ماج سی احسان کرن یہ بڑو حقوق و اندر مگر ام حق برہ کو ربن گڈنت کس چیز بیان کہ ربن کور پن حق بیان کہ مینی اس کرزو عبادت تمیک معنی گو یہ اگر اخ انسان مالس ماج وات رت سلوک آس تم ست کر یپ آس نا عقید درست کہ یہ سورے ضائع اصل کیا گڈنت عقید گڈ رب سن حق پہ مخلوقن ہند حق گو یت نظم اندر تم چیز بیان کر نمبر ز یہ مسائل بیان کر ابن تیمیہ تم دقت مسائل تم تم ہواس نعوذ باللہ کران کی یتھے کن اکس بندس پہ واجب یل تم مسائل بوجھ عقید تم تہن جائے دی دلس اندر سو اور دلس مز کر تم ہند قرار تکیاز ایمان کا چھ ون حسن بصری ون الایمان ما وقر فی القلوب ایمان گو سج دل من جائے کر ایمان چھ صرف کہ اخ انسان پر لا الہ الا اللہ تم جائے کت چسن دل گو یم عقائد چھ پتہ دلس مز راسک اسہ کرن گو گڈنکن دون شعرن اندر کور تمو بیان کہ مے کیاز لیش نظم اور ات پت کن کیا اس وجہ تو پتہ ون کہ عقید کوتا ضروری چھ تریم شاعر تو ونان حب الصحابت کلہم لی مذہب زنیو سا کہ صحابن سد محبت کرن سارنی سے چھ میون مذہب گو سون مذہب تہ کیا گوس آسن یم تہ صحابی چھ تمن سد محبت و مودت القربا بها اتوصلوا اور نبی صلی اللہ علیہ وسلم سن یم قریبی رشتہ دار چھ انی اہل البیت تمن سد محبت چھس بہ کران اور سوئی چھس بہ وسیل کران اختیار رب سن دربار سمجھ بہ کر برونہ کن بیان کہ یہ کیا چھ تم ابن تیمیہ بیان کران ونا ولی کلہم قدر علی و فضائل صحابن چھ پرت کس پن پن فضائل اہل بیتن چھ پن پن فضائل لیکنما الصدیق منہ افضل مگر تمو مچو افضل کس ابو بکر صدیق رضی اللہ عنہ یت یمن شعرن اندر چھ گڈنت وچھو اس صحابی لفظ آو استعمال کرن صحابی چھ اکھ تمیک جمع چھ صحابہ صحابی کیمس ونو اس تھو یا صحابی ونو تمس من لکی ان نبی یہ ملاقات کو رسول اللہ صلی اللہ علیہ وسلم سے مؤمنن بہ پت انن ایمان و مات علی ذلک پت مود ایمان سے صحابی کس گو وین یہ ملاقات کور رسول اللہ صلی اللہ علیہ وسلم سے یل اس ملاقات ون ات مز یہ سو انسان تس آمات آس اگر اس ون یم وچ تیل یہ سو کی یہ ملاقات کور یم سر ملاقات کور مگر وچت ہکن نک کیاز آما اس عبداللہ ابن ام مختوم اس آما تمو کور نہ دیدار کی مگر ملاقات کور گو صحیح تعریف تیل یہ ملاقات کور پت انن ایمان یل اس ون ملاقات ملاقات ہیک اکہ منٹک تہ ملاقات ہیک اکہ دہک تہ ملاقات ہیک وری وادن ہن تہ گو تہ وچھو یہ کسا فضیلت اگر صرف اکس چیز اندر ملاقات کور شخصن ایمان انن ایمان سی پٹ گوس اختتام یہ صحابی ام سن عمل وات ون ون اس کی یہ چھ افضل سانہ کھت اگر اس عمر تہ عمل کرو ام سن عمل وات ون کی کہاں دن حس کیا باتوں اس دبوتی کیا کہ امس کور اللہ تعالیٰ یہ تاج عطا کی بنون صحابی دویم لفظ استعمال کرنا و مودت القربا یعنی نبی صلی اللہ علیہ وسلم سن قریبی رشتہ دارن سے محبت تھون مودا گو ود مزراوی یعنی محبت تھون تم گئی اہل البیت تمو اندر کم کم چیوان تمو اندر چیوان تہن اقربا قریبی رشتہ دار تہنز گھر واجن تہنز گھر واجن تہن اولاد یم شیوان کمو اندر اہل بیت اندر یہ پز انسانس یاد تھون اچھا اتا وصلو چھ تم ونان بہ تہند محبت ست وسیل کران رب العالمینس نش اختیار کیاز
تکیاز محبت تھاون چھ کیا عمل نیک عمل اور نیک عمل رب سنس دربار اس مز وسیل بناون چھ جائز وسیل وسیل چھ جائز کس وسیل اگر اخ انسان نیک عمل کرے یہ کہ رب سن دربار اس وسیل بنائت اہل بیت سے محبت تھاون چھ نیک عمل صالح عمل یہ عمل ہکو رب سن دربار اس کیا انت اہل بیت نہ کی اہل بیت سے محبت تھاون چھ فرق اخ وین اہل بیت ان میں رب وسیل نہ یہ غلط مشورہ اس ونا اہل بیت سے محبت تھاون اس عمل چھ سو چھس معنی وسیل رب چنس دربار اس اندر پتونا قدر اعلی یعنی بلند و بالا اور خاص کر تمو یمو اسلام اس مز کر برہ برہ پیش قدمی ابو بکر صدیق رضی اللہ عنہ پتا ونا الصدیق تم چھ ابو بکر الصدیق رضی اللہ عنہ تمن کیو اصل میں ناو نا تمن کو نیت تمن چھ ناو یہ تمن چھ ناو عبداللہ کیا چھ ناو اصل میں تھو یاد تمن چھ ناو عبداللہ اور تہندس باب صوب سوس ناو عثمان گو عبداللہ ابن عثمان ابو قحافہ اور اس یم سات اس ونو کہ ابو بکر اس کیا اس ناو اس ونا رضی اللہ عنہ ابو بکر صدیق تم گئی ناو امی کنیت سے تکیاز کیا صحابہ گئی مشہور پنی کنیت سے ناو مشہور لکن جیسے ابو حنیفہ رحمہ اللہ تمن چھ اصل میں کنیت ناو کیا چھ النعمان ابن ثابت یتھے کن ابو بکر صدیق پنی کنیت سے معروف گمت باب صوب تو چھ گمت معروف کم سے کنیت ابو قحافہ نچ تمن ناو کی حض عثمان بن ابی قحافہ رضی اللہ تعالی عنہما بلکہ بات چھ ونان کہ ابو قحافہ اوس تمن بڑ بب کمن ابو بکر صدیق رضی اللہ عنہ اس تریم ثورم شعر تم بیان کور ات مچ ابن تیمیہ رحمہ اللہ تعالی بیان کران کہ اس اہل السنہ والجماعہ تہند عقید کیا دپان تم چھ تمام صحابن سے محبت تھوان بی کران تہذ تعریف تکیاز ربن کور بیان والسابقون الاولون یمو پیش قدمی کر یم برہ آئے سبقت کر من المہاجرین والانصار مہاجرین و اندر تا انصار و اندر مہاجرین کم گئی یمو ہجرت کر مکہ پیٹ مدینہ انصار کم گئی یمو اثرت کر مدد کر یمن مہاجرین والذین تبعوهم بإحسان اور یمو پت یہنز اتباع کر احسان سان معروف سان رضی اللہ عنہم رب گو تمن نش رز ورضو عن اور تم گئی ربس نش رز آت اندر چھ یوان بیان کرن تمام صحابن متعلق مگر ربن تہ کور بیان کہ یم مہاجرین چھ تم چھ افضل کمو کھت انصار وہ یہ پچ اکی تھاو صحابو اندر چھ مہاجرین افضل کمو کھت انصار کھت انصارن چھ پنن اک مرتب مگر گوڈن چھ تھود مرتب کمن مہاجرین یمو ہجرت کر اس سویت ونوک کی یم نبی صلی اللہ علیہ وسلم گرواج نیچے تی کیا تیم چھ اہل بیتو اندر گوڈنیت چھ اہل بیتو اندر کم نبی صلی اللہ علیہ وسلم گرواج تیمان سوی محبت تھاون رشتہ دارن سوی محبت تھاون یہ چھو سو اخ عمل یوس بر رب سوی دربار اس مشو انان وسیل رب ونن قل لا اسألوکم علیہ اجرن ونوک یا رسول اللہ صلی اللہ علیہ وسلم یہ بتو یہ دعوت چھس دیوان بچھس نو تو ات بدل کان تی معاوضہ منگان الا المودت فی القربہ سوائے بچھس تو ونان کی تو تھیو اہل بیت سے کی حض محبت اہل بیت سے تھیو محبت بعض لوگ یہ ونان چھے کہ چادر بچھو رسول اللہ صلی اللہ علیہ وسلم امپت فاطمہ رضی اللہ عنہ علی رضی اللہ تعالی عنہ بے پنن یم نواز حسن و حسین رضی اللہ عنہما تم نیک پنن کت اندر چادر اندر آج تس ہتھ عائشہ رضی اللہ تعالی عنہ یم نیک نہ ات چادر اندر کی گو گوس پت مونک کی یم کی مین اہل بیت اور یہ کت کورک بیان کی اہل بیتو اندر چکوس حضرت عائشہ رضی اللہ عنہ یوں سے اک اشکال چھوان پیش کرنا اچھ مختصر جواب یہ علی رضی اللہ تعالی عنہ چھو غیر محرم کے من کمن چھو عائشہ رضی اللہ عنہ
یہ کت کرہن تم پسند کہ نبی صلی اللہ علیہ وسلم انہن تم دت ات صادر اندر دویم چیز اہل بیتن متعلق یم گرواج نے نبی سم سن سورہ احزاب مجھ گوڑے آمک تمک تذکر کرنا اس وکرنا فی بیوتکن یم آیات یم ازواج متحراتن متعلق یتی اہل بیتن ہن تذکر شیوان کرنا وقت اس گوڑے آمت ون کہ تم اہل بیتو اندر ام پت پن قریبی یم رشتہ دار تہ کر اہل بیتس مز داخل کم محمد رسول اللہ صلی اللہ علیہ وسلم گو ام پت اس ثورم شعار تت مجھ ابن تیمیہ بیان کران اس اہل سنہ وال جماعت تم ونان سارنی صحابن فضیلت آل بیتن تی فضیلت آل البیت اہل البیت تکیاز قرآن و حدیثس مز آئی تہذ فضیلت مگر تہند عقیدت اس اختیار کران یم ام نش دل تمو اندر گو روافظہ روافظو کیا کور تمو تھو بوگ صحابن سی تمام صحابن سے مگر گلو کورک اہل بیتن سے یعنی تمو تو اہل بیت تن سے محبت اس مز کورک گلو تو باقین تمام صحابن سے تو کی حض بوگز دویم چھو نواسب ناسبی چھو ونا تیمیس اس بوگز چھو نعوذ بلا تمام اہل بیتن سے اور باقین صحابن چھو تعریف کر رہا گوڑنس کیا ان میں روافظ تم کیا شکران تم چھو تمام محبت کمن سے اہل بیتن سے بلکہ گلو کران معصوم تمن بناوان اور باقین صحابن سے تھوان بغض دویم جماعت چھ نواسب امیک اپوزٹ تم چھ باقین صحابن سے تعریف کران محبت تھوان مگر نعوذ باللہ اہل بیت سے تھوان بغض تریم جماعت چھ ام پتہ سو گئی خوارج تو معتزلہ تم چھ دونویو جماعتو نش مبرزان دپان نعوذ باللہ نہ چھ ہمے حقس پہ نہ چھ یمے حقس پہ گو ات محبت تھونس اندر چھ درامت ژور جماعت اکھ جماعت گئی روافظن ہز دویم گئی نواسبن ہز تریم گئی خوارجن ہز ژورم جماعت کس گئی ہاں معتزلن ہز خوارج تہ بیٚیہِ معتزلہ خوارج تہٕ معتزلہ دۄنوٕنی چھِ ونان وعیدیہ وعیدیہ گٔے سۄ جماعت یِم صرف آسان رٹان تِم آیات ییٚتٮ۪ن جہنمُک تذکر چھُ اور یِتھٮ۪ن مجلِسن منٛز یِتھٮ۪ن نفرن نِش بوٗزِو تُہۍ ہمیشہ جہنمس متعلق زانٛہہ بوٗزِو نہٕ تُہۍ بشارتس متعلق جنتُک کران یِم تذکرے زن نعوذ باللہ جنت چم بناونے ہمیشہ ونان یِم چھِ فُجہِ کٲفر یہِ چھُ کافر ہمیشہ لُکھ گژھن جہنمس مگر بشارت دِنہٕ تِم لُکن زٲہی بلکہ اہل سنہ وال جماعت چھِ ونان اتھ اندر کہ ٹھیک چھُ صحابن چھِ پنٕنۍ فضیلت آلِ بیتن چھِ پنٕنۍ فضیلت رضی اللہ عنہم اجمعین مگر بوٗزِو سا ابو بکر صدیق چھِ رضی اللہ تِمو کھۄتہٕ تہِ افضل ساروٕیو کھۄتہٕ گوٚو سارنٕے صحابن ہِنٛدۍ سردار کم چھِ ابو بکر صدیق رضی اللہ عنہ بہٕ کیٛاہ چھُس یہِ بیان آز کران صحابن متعلق یہِ کیٛازِ چون مےٚ تِکیٛازِ تُہۍ وٕچھو کینٛہہ رٮ۪تھ گٔے سانیو یِم پنٕنِس پانس چھِ ونان أسۍ چھِ کیٛاہ اہل سنہ وال جماعت سُنی تِم گٔے أکِس تٔمِس نفرٕ سٕنٛدِ تمہِ عقیٖدٕ یعنی شِکار اکھ اِنسان چھُ أمِس چھُنہٕ ہورٕ آسان پوٚرمُت وغیرہ پَنُن کِہینۍ نہ چھُس فرصتٕے آسان نہ چھُس یہِ کہِ بہٕ پَرٕ ہو زانٛہہ نہ چھُنہٕ پَنُن عقیٖدٕے زانٛہہ بوٗزمُت اور اَمہِ پَتہٕ چھُ لایِو گژھان کیلِفورنیا کِس تٔمِس نفرَس سۭتۍ یُس دراصل اَسہِ ہمساے مُلکُک چھُ اور اَمہِ پَتہٕ چھُ لایِو ڈِبیٹ تٔمِس سۭتۍ کران سُہ چھُ گۄڈے دِوان چیلینج اگر بہٕ یہِ ثٲبِت دِمے کٔرِتھ ژٕ کرکھا تیٚلہِ یہِ قبوٗل نعوذ باللہ تٔمۍ سُنٛد دعوا چھُ تٔمِس کم فہم اِنسان سُنٛد کہِ ابو بکر صدیٖق رضی اللہ عنہ چھُ نعوذ باللہ مُسلمان کِہینۍ نہ چھُ عمر بن خطاب رضی اللہ عنہ اور یہِ چیٖز ثٲبِت کرنہٕ خٲطرٕ چھُ پتہٕ سٲنۍ سُنی وٲے لاسٹس ودان تہٕ پران تٔمۍ سُنٛد کلمہٕ نعوذ باللہ اور امیُک شِکار گوٚو نہٕ اکھ نفر کینٛہہ بیٚیہِ واریاہ زیادٕ اشخاص اس لیے چھُ اَسہِ پنٕنٮ۪ن صحابن مُتعلِق عقیٖدٕ زانُن سون عقیٖدٕ کیاہ چھُ صحابن مُتعلِق أسۍ دَپان سٲری صحابہ چھِ تِمن سۭتۍ محبت تھاوُن مگر تِمو منٛز چھُ افضل کم ابو بکر صدیٖق رضی اللہ عنہ گوٚو آز برونٛہہ کمو بیش 800 ؤری کوٚر یہِ عقیٖدٕ بیان کٔمۍ ابن تیمیہ رحمہ اللہ تعالیٰ کیازِ کوٚرُن بیان تتھ زمانس منٛز تہِ اوس یِہوے بحثا اکھ کہِ حضرت علی رضی اللہ عنہ چھا افضل افضل کِنہٕ ابو بکر صدیٖق چھُ افضل نعوذ باللہ تُہۍ وٕچھِو ییٚتہِ چھِ لُکھ
جوان اس قوالی آخ سو دم دم مست کلندر علی دا پہلا نمبر انسان اچھا پتا ہے سکے شو منان علی دا پہلا نمبر نعوذ باللہ کہ ابو بکر صدیق رضی اللہ عنہ عمر بن خطاب رضی اللہ عنہ حج عثمان رضی اللہ عنہ تمشن گوڑنے تا اسم خلیفہ کے نعوذ باللہ گوڑنے خلیف کم چھ علی رضی اللہ تعالی عنہ حالانکہ چھو معلوم گوڑنے خلیف کم چھ ابو بکر صدیق رضی اللہ عنہ ابو بکر صدیق سن چھ بھاری فضائل اس پر یاد تھاون ساری کھت افضل چھ نبی صلی اللہ علیہ وسلم پاتے یعنی امت یعنی امت سندر تم گئے ابو بکر صدیق رضی اللہ عنہ پت گئے عمر بن الخطاب رضی اللہ عنہ پت کم گئے عثمان غنی رضی اللہ عنہ پت کم گئے حضرت علی رضی اللہ تعالی عنہ تین فضائل چھ واریہ نمبر اک گڈ نک شخص یمو اسلام کر قبول گڈ نک تم شخص جم صاحب الغار ویس الحجرت کرک غار اس مز کام ویس اور کنارن کیا کر بیان یم سات وون صاحبن پن ساتھیس از ہما فی الغار یل تم غارس مز لا تحزن ان اللہ معنا یم کم ویس ابو بکر صدیق رضی اللہ عنہ تم چی تم صحابی یمو پرت کن غزوس مز کر پارٹسپیشن شرکت پرت کن غزوس مز گڈنک شخص یمن خاطر آو ون کہ جنت کیو اٹھ ویو دروازو گسن تم داخل گڈنک شخص گڈنک شخص یم مسلمان ہن گڈنک خلیف علی رضی اللہ عنہ انت کوری اقرار کی تم کیا چھ سین گڈنک خلیف اور یوز گڈنک تائی کرمت نبی صلی اللہ علیہ وسلم گڈنک شخص امت من ساری کھت زیادہ زانن ول قران کریم دبی کت کین نبی صلی اللہ علیہ وسلم سو یس تو ہم ساری کھت زیادہ قران زانن ول اس یم سات بیمار پی محمد رسول اللہ صلی اللہ علیہ وسلم صدہ کو جاد یا صدہ نمازن کم کر امامت ابو بکر صدیق رضی اللہ عنہ بونا ثابت کی تم کیا ہوئیس قرآن اسم ساری کو جاد زانن ویل ام پچی تم پونسیم شعر ونن و اقول فی القرآن ما جاعت به آیاته فهو القریب المنزل و اقول قال اللہ جل جلاله والمصطفی الحادی ولا اتعولو اوت تامت اگر کنسے آسے کان سوال وغیرہ سو ہیک پرست تاکہ یم یم اشعار سے یم موجبے کس درس کو انشاءاللہ سور اشعار کر اس مکمل مش امید کہ یم آسے دے نوجوان چھ تم کرن یم سور اشعار اسے یاد تے زبانی شرح اشعار چھ پتہ شرح اگر یم شعر کنسے انسان از یاد گئی پنن بیسک اس عقیدہ چھ سو گس انسان اس یاد اشعار تم کت شرح ثور اشعار پر تہذ وضاحت کر اس بس ات پہ کر اکتفا اللہ تعالیٰ دین اس بوزن پت عمل کر توفیق رب دین اس مزید عقیدہ زان توفیق اقول ما تسمعون سبحانک اللہم ربنا بحمدک اشہد ان لا الہ الا انت استغفرک واتوب الیک